کرۂ ارضی پٮ۪ٹھ چھُ یِوان مُلکہِ عرب تہِ، کرۂ ارضی پٮ۪ٹھ چھُ یِوان امریکہ تہِ، کرۂ ارضی پٮ۪ٹھ چھُ یِوان روٗس تہِ، کرۂ ارضی پٮ۪ٹھ چھُ یِوان آسٹریلیا تہِ، کرۂ ارضی پٮ۪ٹھ چھُ یِوان ہندوستان تہِ، کرۂ ارضی پٮ۪ٹھ چھُ یِوان چیٖن تہِ، کرۂ ارضی پٮ۪ٹھ چھُ یِوان پاکستان تہِ، کرۂ ارضی پٮ۪ٹھ چھُ یِوان افغانستان تہِ، کرۂ ارضی پٮ۪ٹھ چھُ یِوان نیوزی لینڈ تہِ، کرۂ ارضی پٮ۪ٹھ چھِ یِوان بے شمار مُلک، مگر کائناتُک پیغمبر چھُ لفظِ کرۂ ارضی استعمال کران۔ یتھ کائناتس اگر تُہۍ ؤنۍ دِیِو، تمام مُلکن اگر تُہۍ ؤنۍ دِیِو، تمام سمندرن اگر تُہۍ ؤنۍ دِیِو، تمام دٔریاون اگر تُہۍ ؤنۍ دِیِو، تمام کرٛیلٮ۪ن اگر تُہۍ ؤنۍ دِیِو، تمام ناگن اگر تُہۍ ؤنۍ دِیِو، کُنہِ جایہِ نہ میلیو نہٕ یُتھ بہتریٖن آب کینٛہہ، کُنہِ جایہِ نہ میلیو نہٕ یُتھ مُفیٖد آب کینٛہہ، کُنہِ جایہِ نہ میلیو نہٕ یُتھ عمدٕ آب کینٛہہ، کُنہِ جایہِ نہ میلیو نہٕ یُتھ بابرکت آب کینٛہہ۔ ٹاٹھہِ پیغمبر کیُتھ آب؟ فرمووُکھ، ماء زمزم۔ یتھ کرۂ ارضی پٮ۪ٹھ اگر ژےٚ ساروٕے آبو منٛز بہتریٖن آب چھُے ژھانڈُن، عمدٕ آب چھُے ژھانڈُن، یہِ ہسا یہِ مُفیٖد آب چھُے ژھانڈُن، بابرکت آب چھُے ژھانڈُن، کرۂ ارضی پٮ۪ٹھ چھُ سُہ اکوے ناگ، کرۂ ارضی پٮ۪ٹھ چھُ سُہ اکوے کرٛوٗل۔ ٹاٹھہِ پیغمبر سُہ کُس کرٛوٗل؟ اورٕ چھُ نبی فرماوان، سُہ گوٚو آبِ زمزمُک کرٛوٗل۔ الحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. الحمد لله الحمد لله الذي نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا ونبينا ومولانا محمدا عبده ورسوله. أما بعد، فقد قال الله تعالى في القرآن المجيد والفرقان الحميد. فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ربنا إني أسكنت من ذريتي بواد غير ذي زرع عند بيتك المحرم ربنا ليقيموا الصلاة فاجعل أفئدة من الناس تهوي إليهم وارزقهم من الثمرات لعلهم يشكرون. وقال الله تعالى في شأن حبيبه الكريم في القرآن المجيد: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. عقیدت و احترام سان بآواز بلند کماو سٲری ثواب۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا وبارك وسلم عليهم، صلاة وسلاما عليك يا رسول الله، صلاة وسلاما عليك يا حبيب الله، صلاة وسلاما عليك يا خليل الله، وعلى آلك وأصحابك يا شفيعنا يوم الجزاء. آمنت بالله، صدق الله العلي العظيم، وصدق رسوله النبي الكريم الأمين، وعلى آله وأصحابه أجمعين. اللهم نور قلوبنا بالقرآن. اللهم زين أخلاقنا بالقرآن، ونجنا من النار بالقرآن، وأدخلنا في الجنة بالقرآن. آمين. وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين. واجب الاحترام بزرگان دین و ملت، نوجوانان ملت اسلامیہ، حسب دستور دور و نزدیک پٮ۪ٹھ تشریف انن والیو، عقیدت مند تہٕ خوش نصیب مسلمانو، عزیز بچو، پردہ نشین خواتین و حضرات، معزز حاضرین و ناظرین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ فجزاكم الله أحسن الجزاء في الدنيا والآخرة۔ لا تعداد تہٕ بے شمار حمد و ثنا اللہ تعالیٰ سٕنٛدِس ذاتِ قدرتس کُن، ییٚمۍ وحدہ لا شریکن اسہِ سارنٕے مسلمانن بیٚیہِ اکہِ مرتبہِ یتھ ماہِ ذی قعدہ کِس ژوٗرمِس جمعہس پٮ۪ٹھ یِکوٹہٕ جمع گژھنُک توفیق عنایت فرموو۔ حمد و ثنا پتہٕ بٔنِن تُہنٛدِ تہٕ میانہِ طرفہٕ ادبن، احترامن، بے شمار درود و سلامن ہٕنٛز ڈٲلۍ بر ذاتِ اقدسِ احمد مجتبیٰ حضرت محمد رسول اللہ صلی اللہ علیہ وآلہ وسلمن ہٕنٛدِس مبارک ترین ذاتس پٮ۪ٹھ۔ یتھ ماہِ ذی قعدس اندر چھُ سانہِ مضموٗنُک عنوان روزان فضیلتِ حج یا ترغیبِ حج۔ أتھۍ موضوعس تحت چھُ پتہٕ تِمن واریاہن کتھن ہُنٛد، یتھ کٔرۍزیوس أنٛدرِم، یُس یہِ چھُنہ أنٛدرِم۔ ہاں، بس۔ تِمن واریاہن کتھن ہٕنٛز وضاحت یِوان کرنہٕ، یِم اتھ فضیلتِ حجس یا ترغیبِ حجس سۭتۍ چھِ جُڑِتھ۔ یِہوٚے فضیلتِ حج تہٕ ترغیبِ حج بیان کران کران کوٚر مےٚ پٔتمہِ جمعہ تُہنٛدِس خدمتس اندر عرض کہِ أمِس حٲج صٲبس گژھِ آسُن یہِ پتہ، بہٕ اگر یہِ سفرِ حج چھُس کران، اتھ سفرِ حجس منٛز کمن کمن اہم جاین ہُنٛد، کمن کمن اہم کتھن ہُنٛد خیال چھُ مےٚ تھاوُن تہٕ یِمن اہم جگہن تہٕ متبرک مقامن کیٛاہ چھُ پٔتۍ کِنۍ علمی فلسفہٕ۔ یِہوٚے چیٖز بیان کران کران کوٚر مےٚ تُہنٛدِس خدمتس اندر عرض، آبِ زمزمٕچ حقیقت کیٛاہ چھِ؟ یہِ آبِ زمزم، یہِ کِتھ پٲٹھۍ درٛاو؟ آبِ زمزمُک کرٛوٗل کِتھ پٲٹھۍ گوٚو شہرِ عربہٕ کِس اتھ زٔمیٖنس پٮ۪ٹھ نمودار؟ اتھ مضموٗنس پٮ۪ٹھ کوٚر پٔتمہِ جمعہ تۄہہِ سۭتۍ اکھ طویل، مستند تہٕ مدلل گفتگو۔ أتھۍ آبِ زمزمس سۭتۍ یِم دیٖگر روایات چھِ جُڑِتھ، امہِ کِس فضیلتس منٛز، امہِ کٮ۪ن برکاتن منٛز، امہِ کِس شانس منٛز یِم روایات علماء کرامو پننٮ۪ن پننٮ۪ن کتابن اندر چھِ درج کٔرمٕتۍ۔ ییٚلہِ أسۍ یِم روایات چھِ پران یا ییٚلہِ پرن وٲلۍ سٕنٛدِ مطابق، ونن وٲلۍ سٕنٛدِ مطابق بوزن وٲلۍ چھِ یِم فضٲیل بوزان، یقیناً چھُ انسان سٕنٛدِس ذہنس منٛز، دلس منٛز امہِ چیٖزُک شوق تہٕ ذوق پٲدٕ گژھان۔ أمِس حٲج صٲبس گژھِ یہِ دورانِ سفرِ حج یقینِ محکم آسُن کہِ بہٕ کمن متبرک جایہِ پاکن ہٕنٛز زیارت چھُس کران، کمن متبرک جاین ہُنٛد نظارٕ چھُس بہٕ کران، یِمن متبرک مقامن ہٕنٛدۍ فضٲیل، منٲقب، تھزر تہٕ بجر کیٛاہ چھُ۔ یی چھُ کینٛژن احادیث مبارکن اندر بیان آمُت کرنہٕ فضیلتِ آبِ زمزم کہِ حوالہٕ۔ بخاری، جلد نمبر 1، صفحہ نمبر 683۔ کتاب المناسک، باب سقایة الحاج، حدیث نمبر 1536، باب نمبر 1036۔ یتھ حدیث پاکس چھُ راوی جلیل القدر صحابی حضرت عبداللہ ابن عباس رضی اللہ تعالیٰ عنہما۔ أمۍ سٕنٛدۍ فضٲیل، أمۍ سٕنٛدۍ منٲقب چھِ تۄہہِ بارہا بوٗزمٕتۍ۔ أمِس چھِ یتھ اُمتس منٛز ونان سید المفسرین تہِ، یعنی تمام مفسرن ہُنٛد سردار۔ أمِس چھُ لقب آمُت عالمِ اسلامس منٛز دِنہٕ حبر الامہ، اُمتُک بوٚڑ بارٕ عالم، یا أمِس چھُ آمُت وننہٕ، یہِ چھُ علمُک سمندر، علمُک دریاو۔ أمِس ٲسۍ زٕ رِشتہٕ حضرت رسول کریم صلی اللہ علیہ وآلہ وسلمس۔ اکھ رِشتہٕ، یہِ اوس اکہِ رِشتہٕ کہِ لحاظہٕ پِتُر بوے چٲنِس تہٕ میٲنِس غمخوار پیغمبر حضرت محمد عربی صلی اللہ علیہ وآلہ وسلم۔ بیٚیہِ کہِ طرفہٕ حضرت ام سلمہ رضی اللہ تعالیٰ عنہا، یس چٲنِس تہٕ میٲنِس غمخوار پیغمبرس چھِ گرٕ واجِنۍ۔ سۄ ٲس أمِس صٲحبس ماس۔ تمہِ لحاظہٕ گوٚو کٲشِر پٲٹھۍ نبی صٲب أمِس ماسوٗ۔ گوٚو، أمِس ٲسۍ یِم زٕ رِشتہٕ حضرت رسول کریم صلی اللہ علیہ وآلہ وسلمس سۭتۍ۔ یِہوٚے جلیل القدر صحابی چھُ یتھ حدیث پاکس کران روایت۔ فرماوان، اتھ خانہ کعبہ کِس أنٛدۍ پٔکھِس، اتھ خانہ کعبہ کِس صحنِ پاکس منٛز یا گرد و نواحس منٛز، اتہِ اوس اکھ حوض اکھ۔ اکثر و بیشتر ٲسۍ یِوان اتھ حوضس پٮ۪ٹھ لُکھ، تِم ٲسۍ اتٮ۪ن چٮ۪وان ترٛیش۔ شاباش، تِم ٲسۍ امہِ حوضہٕ منٛز چٮ۪وان ترٛیش۔ اکھ دۄہ سپدیو، ییٚمہِ ساتہٕ أتھۍ حوضس پٮ۪ٹھ تشریف اشرف اوٚن چٲنۍ تہٕ میٲنۍ غمخوار پیغمبرن حضرت رسول کریم صلی اللہ علیہ وآلہ وسلم۔ امہِ وِزِ اوس اتٮ۪ن حضرت عباس رضی اللہ تعالیٰ عنہ۔ نبی کریم صلی اللہ علیہ وآلہ وسلم کوٚر فرمٲیش، بہٕ چمہٕ ہا امہِ حوضہٕ منٛز ترٛیش۔ شاباش، بہٕ چمہٕ ہا امہِ حوضہٕ منٛز ترٛیش۔ حضرت عباس رضی اللہ تعالیٰ عنہ ووٚتھ یورٕ واپس۔ أمۍ کوٚر پننِس نیٚچوِس حُکم، فضل بن عباسس، دوٚپنس، ژٕ گژھ جل گرٕ، ماجہِ پننہِ ون، شربت گِلاس اکھ دِ، نبی صٲب کرِ تناوُل۔ شاباش، نبی صٲب کرِ تناوُل۔ یِم ؤتھِس یورٕ، فرموس، عباس، مےٚ چھَنہٕ شربت چیٚنۍ۔ ییٚمہِ حوضہٕ منٛز یِم عام لُکھ چھِ ترٛیش چٮ۪وان، مےٚ چھُ دِل وٕنکٮ۪ن وٮ۪ژھان بہٕ چٮ۪مہٕ ہا اَمی منٛز ترٛیش۔ شربت چھَم نہٕ ضروٗرت کینٛہہ۔ یِم ؤتھۍ یورٕ درجواب واپس، فرمووُکھ، اتھ منٛز حض چھِ لُکھ اتھٕ تراوان، اکھ تہِ کھالان ترٛیش، بیٛاکھ تہِ کھالان ترٛیش، بیٛاکھ تہِ کھالان ترٛیش، بیٛاکھ تہِ کھالان ترٛیش، تُہۍ مہ حض چیٚیِو امہِ منٛز ترٛیش۔ فرموس، نہ، اسہِ چھِ امی منٛز ترٛیش چیٚنۍ۔ شاباش، اسہِ چھِ امی منٛز ترٛیش چیٚنۍ۔ حضرت عباس رضی اللہ تعالیٰ عنہ، یِمو دیُت وۄنۍ ترٛیشہِ گِلاس حضرت رسول کریم صلی اللہ علیہ وآلہ وسلمس تہٕ یِمو کوٚر تناوُل۔ امہِ پتہٕ درٛاے یِم اوٗنٹس پٮ۪ٹھ سوار گٔژھِتھ تہٕ وٲتۍ تتھ جایہِ پاکس نِش، ییٚتٮ۪ن آز چھُ آبِ زمزمُک کرٛوٗل۔ یِم تور آسن گٔمٕتۍ، یِمو حج آسہِ کوٚرمُت، یا یِم عمرہ کٔرِتھ آسن آمٕتۍ، یا یِم روزگار کِس سلسلس منٛز چھِ تور، تۄہہِ آسِوٕ الحمدللہ پننیو چشمو وُچھمُت یہِ نظارٕ۔ أسۍ چھِ کِتٲبی طور بیان کران، تاریٖخی طور بیان کران، یہِ کینٛژھا علماء کرامو امیُک پس منظر لیوٚکھ تی بیان کران۔ لہذا تُہۍ تھٲیزیو سُہ منظر، سُہ سیٖن پننٮ۪ن چشمن برونٛہہ کنہِ، ییٚلہِ اوٚتن نبی کریم صلی اللہ علیہ وآلہ وسلم وٲتۍ۔ اتہِ ٲسۍ کینٛہہ لُکھ امہِ وِزِ آبِ زمزم منٛز آب کھالان، مگر کِتھ پٲٹھۍ؟ پوٚتھ کالہِ ٲس پٮ۪وان رزِ گنٛڈُن نوٚٹ یا ڈول یا بالٹی۔ پتہٕ ٲسۍ یِہے رز تراوان اتھ کرٛیٖلِس منٛز۔ پتہٕ ٲسۍ آسان پٮ۪ٹھٕ کنہِ اتھ نفر جورہ تارٕ لمان، تہٕ اورٕ ٲسۍ پتہٕ آبس 4 سیر، آبس 10 سیر کھسان، تہٕ یِہے ترٛیش ٲسۍ چاوان یِمن مسافرن، حجاج کرامن، عمرہ کرن والٮ۪ن۔ ییٚلہِ یہِ منظر وُچھ پننیو چشمو حضرت رسول کریم صلی اللہ علیہ وآلہ وسلمو، امہِ پتہٕ فرمووُکھ، فقال اعملوا فإنكم على عمل صالح۔ یِمن آبِ زمزم کھالن والٮ۪ن کُن ووٚنُکھ، یِمن ترٛیش بٲگراون والٮ۪ن کُن ووٚنُکھ، یِمن آبِ زمزم بٲگراون والٮ۪ن کُن ووٚنُکھ۔ کیٛاہ ووٚنہکھ؟ فرمویکھ، لٔمِو، لٔمِو رزِ، کھٲلِو آبِ زمزم، چٲیہوکھ لوٗکھ ترٛیش، تُہۍ چھِو نیک کٲم کران۔ تُہۍ چھِو نیک کٲم کران۔ اگر تۄہہِ تکلیف گژھِ ہے نہٕ کینٛہہ، بہٕ وسہٕ ہا اوٗنٹہٕ پٮ۪ٹھٕ پانہٕ بۄن، بہٕ تہِ لمہٕ ہا تۄہہِ سۭتۍ اتھ رزِ، بہٕ تہِ کھالہٕ ہا امہِ کرٛیلہِ منٛز آبِ زمزم، پتہٕ آسہٕ ہاکھ پننیو دستِ نبوتو سۭتۍ لوٗکھ آبِ زمزمٕچ ترٛیش چاوان۔ کیٛاہ چھُ ہیٚچھناوان اُمتس رسول کریم صلی اللہ علیہ وآلہ وسلم؟ فضائل ہیٚچھناوان آبِ زمزمٕکۍ، مناقب ہیٚچھناوان آبِ زمزمٕکۍ، تھزر تہٕ بجر ہیٚچھناوان آبِ زمزمُک۔ یِمن لوٗکن ونان، فقال اعملوا فإنكم على عمل صالح۔ یہِ آبِ زمزم امہِ کرٛیلہِ منٛز کھالُن، پتہٕ یِمن عمرہ کرن والٮ۪ن پیش تھاوُن، پتہٕ یِمن حجاج کرامن چنہٕ خٲطرٕ دیُن، یہِ چھُ بہتریٖن عمل دِژمٕژ قرار پننہِ زبانہِ نبوت سۭتۍ حضرت رسول کریم صلی اللہ علیہ وآلہ وسلم۔ گوٚو، امہِ سۭتۍ چھُ نبی ہیٚچھناوان امتس آبِ زمزمٕچ فضیلت، آبِ زمزمُک تھزر، آبِ زمزمُک بجر۔ کیُتھ سا بجر تہٕ تھزر ہیٚچھنٲوِکھ۔ یہِ ترِ ییٚمہِ روایتہٕ سۭتۍ فکرِ۔ بخاری، جلد نمبر 1، صفحہ نمبر 683، کتاب المناسک، باب ما جاء فی زمزم، حدیث نمبر 1536، باب نمبر 1017۔ راوی چھُ حضرت انس بن مالک، بڑِ بڑِ ؤنِو رضی اللہ تعالیٰ۔ یِم کران روایت، فرماوان حضرت ابو ذر غفاری رضی اللہ تعالیٰ عنہ چھُ بیان کران کہ فرمو حضرت رسول کریم صلی اللہ علیہ وآلہ وسلم۔ ییٚمہِ روایتہٕ سۭتۍ تگہِ تۄہہِ پانے بوزُن کہِ اتھ آبِ زمزمس کۭژاہ فضیلت چھِ، اتھ آبِ زمزمس کوتاہ تھزر تہٕ بجر چھُ، یہِ آبِ زمزم کوتاہ متبرک چھُ، یہِ آبِ زمزم کوتاہ پاک تہٕ صاف چھُ، یہِ آبِ زمزم کوتاہ شُبہِ دار چھُ، اتھ آبِ زمزمس کۭژاہ فضیلت چھِ، عین قرآن مطابق تہٕ عین احادیثو مطابق۔ یتھ روایتس اندر چھُ بیان کران حضرت رسول کریم صلی اللہ علیہ وآلہ وسلم، فرماوان، قال فرج سقفی وأنا بمکۃ۔ نبی کریم صلی اللہ علیہ وآلہ وسلم فرماوان، بہٕ ہسا اوسُس مکہ شریفس منٛز۔ مرحبا، بہٕ اوسُس مکہ شریفس منٛز۔ اچانک گوٚو میٲنِس حجرے پاکس چھت چاک۔ ٹاس گوٚو نہٕ کینٛہہ، آوازا گٔے نہٕ کینٛہہ، یا واون چھت تُل نہٕ تھوٚد کینٛہہ۔ فرماوان، بہٕ اوسُس مکس منٛز، اچانک گوٚو حجرے مبارکُک یہِ چھت چاک۔ شاباش، حجرے پاکُک چھت گوٚو چاک۔ فنزل جبریل علیہ السلام۔ ییٚلہِ حجرے مبارکُک چھت چاک گوٚو، فرماوان تشریف اشرف اوٚن سید الملائکہ حضرت جبریل امین علیہ السلام۔ شاباش، حجرے پاکُک چھت چاک گٔژھِتھ چھُ سید الملائکہ تشریف انان۔ پتہٕ کیٛاہ سپدیو؟ فرجع صدری۔ فرماوان، امہِ پتہٕ کوٚر جبریل امین علیہ السلامن میون سینہ مبارک چاک۔ یعنی یتھ أسۍ ونان چھِ سیرت چن کتابن منٛز، یتھ أسۍ ونان چھِ عرف عامس منٛز شقِ صدر۔ کائنات کِس پیغمبر سُنٛد سینہ مبارک آو چاک کرنہٕ۔ ؤنِو تُہۍ تہِ بڑِ بڑِ کیٛاہ آو؟ مگر عظمتِ پیغمبر تہِ وٕچھِو کیٛاہ چھُ آسان۔ شانِ پیغمبری تہِ وٕچھِو کیٛاہ چھُ آسان۔ أمِس پیغمبر سُنٛد وقار، أمۍ سٕنٛز فضیلت تہٕ أمۍ سُنٛد عالم کیٛاہ چھُ آسان۔ ییٚتہِ چھُ اَسہِ کٔنٛڈۍ ترٛوٚمب لگان یا سٕژنہِ سۭتۍ ترٛوٗنٛک لگان۔ 10 منٹن، 15 منٹن، أڑِس گٲنٛٹس چھُ انسان آسان چھۄر چھۄر کران۔ اتھ جایہِ چھُ آسان تھپھ کٔرِتھ، ہے، مےٚ لوٚگ کٔنٛڈۍ ترٛوٚمب یا مےٚ لوٚگ سٕژنہِ سۭتۍ اتھس یا کھۄرس۔ تُہۍ وٕچھِو ییٚتٮ۪ن وۄنۍ شقِ صدر یی کرنہٕ، بظٲہرن کوتاہ تکلیف گژھِ اتٮ۪ن واتُن۔ أسۍ ونو کٲشِر پٲٹھۍ، نہ آو مُشکُے دِنہٕ، نہ آو انجیکشنٕے کرنہٕ، العیاذ باللہ، نہ آو بے ہوشی ہُنٛد دوہٕے دِنہٕ، نہ لینٕے نہ دینٕے۔ نبی صٲب چھُ پننیو چشمو یہِ حال وٕچھان، سیٖنے مُبارک آو چاک کرنہٕ، نہ ووٚتھ خوٗنٕے تہٕ نہ کوٚرُن تکلیٖفٕے۔ شاباش، نہ کُنہِ خوٗنٕے، نہ تکلیٖفٕے، نہ واے تہٕ نہ واے، نہ دوہٕے، نہ لینٕے، نہ دینٕے۔ کیٛاہ تعلق چھُ آسان أمِس پیغمبرس پننِس خۄدایس سۭتۍ؟ کوتاہ چھُ آسان أمِس پیغمبرس برکرم آمُت ذاتِ پاکہِ حضرتِ؟ یِیِن عالمہٕ کٮ۪ن بٮ۪مارن تہِ برکرم، کٔرِن عالمہٕ کٮ۪ن بٮ۪مارن شفایہِ کاملہ عطا۔ یِم ہسپتال وانن منٛز چھِ پیٚمٕتۍ بٮ۪مار، تِمن کٔرِن شفا۔ یِتھ پٲٹھۍ نبی سُنٛد یہِ سیٖنے مُبارک آو چاک کرنہٕ، نہ گوٚو چاک کرنہٕ وِزِ تکلیٖف، نہ بنٛد کرنہٕ وِزِ تکلیٖف۔ امہِ کی وسیٖلہٕ کٔرِن پروردگار سارنٕے ہٕنٛدۍ تکلیٖف دوٗر۔ أتھۍ سیٖنے مُبارکس کٔرۍ نعت خوانو تعریٖف۔ مرحوم حضرت علامہ مولانا مشتاق احمد خان صٲب رحمۃ اللہ علیہ، تِمو تہِ چھُ أتھۍ سیٖنے مُبارکس۔ ییٚلہِ یہِ سیٖنے مُبارک چاک آو کرنہٕ، امہِ پتہٕ چھِ روایتس منٛز ییٚمہِ آیہِ الفاظ، ثم غسله بماء زمزم۔ فرماوان، امہِ پتہٕ اوٚن حضرت جبریل امین علیہ السلامن آبِ زمزم۔ آبِ زمزم کہِ امہِ متبرک آبہٕ سۭتۍ آو أنٛدرٕ میون دِلہِ مُبارک چھلنہٕ۔ اللہ تعالیٰ چھُ قٲدِرِ مُطلق۔ سُہ وَنہِ ہے جبریل امین علیہ السلامس، ہے جنتہٕ منٛز نہِ آبٕکۍ لوٹہٕ، ژےٚ چھُے وٕنکٮ۪ن گژھُن شیٚکہِ صدر کرنہِ رسول کریم صلی اللہ علیہ وسلم۔ دُنیہٕکہِ آبہٕ سۭتۍ چھُنہٕ سُہ دِلہِ مُبارک چھلُن، بلکہِ سُہ چھُ چھلُن آبِ حیات سۭتۍ۔ سُہ چھُ چھلُن جنتہٕ کہِ آبہٕ سۭتۍ۔ مگر نہ، نہ، دراصل اوس اللہ تعالیٰ تہِ یژھان کائناتس برونٛٹھ کنہِ امہِ آبٕچ فضیلت بیان کرٕنۍ، امہِ آبُک بجر بیان کرُن، امہِ آبُک مقام بیان کرُن، امہِ آبُک مرتبہٕ بیان کرُن۔ ہتا ٲخر زمان کہِ مسلمانہ، ییٚتہِ نہ یہِ آب سمجھکھ، یہِ کیٛاہ چھُ عام آب؟ نہ، نہ، ژےٚ گژھی خیال آسُن حج کران کران، ژےٚ گژھی آسُن خیال عمرہ کران کران، ژےٚ گژھی آسُن خیال آبِ زمزم چٮ۪وان چٮ۪وان، ژےٚ گژھی آسُن خیال آبِ زمزم پکناوان پکناوان، کہِ یِہوٚے آب چھُ سُہ آب ییٚمہِ سۭتۍ اللہ تعالیٰ ہن روح الامین سٕنٛدِ ذٔریعہٕ چٲنِس تہٕ میٲنِس غمخوار پیغمبر سُنٛد دِلہِ مُبارک چھُ چھلنومُت۔ نتہٕ ہیٚکہِ ہے اللہ تعالیٰ قۄدرت مُطابق حوضِ کوثرُک آب تہِ سوزنٲیِتھ جبریل امینس اَتھِ۔ ہاں؟ جنتہٕ چٮ۪ن نہرن تہٕ دٔریاون ہُنٛد آب ہیٚکہِ ہے سوزنٲوِتھ، مگر تہِ سوزُن نہٕ کینٛہہ۔ فضیلت ٲسٕس بیان کرٕنۍ، مقام اوسُس امیُک بیان کرُن، یِم ناس تراس لُکھ ٲسِس ہیٚچھناوٕنۍ، حجاج کرامن اوسُس درس دیُن، عمرہ کرن والٮ۪ن اوسُس درس دیُن۔ ییٚلہِ یہِ آب آسکھ چٮ۪وان، یہِ نہ چھُنہٕ عام آب کینٛہہ، امہِ سۭتۍ حض چھُ وقتہٕ اکہِ آمُت چٲنِس تہٕ میٲنِس غمخوار پیغمبر سُنٛد دِلہِ مُبارک تہِ چھلنہٕ۔ اللہ۔ پتہٕ فرماوان، ثم جاء بطست من ذهب ممتلئ حكمة وإيمانا فأقرعها في صدري ثم أضيقه۔ فرماوان، امہِ پتہٕ آو سۄنہٕ سُنٛد اکھ مجمہٕ اننہٕ، سۄنہٕ سُنٛد اکھ پلیٹ اننہٕ، اتھ منٛز اوس ایمان تہٕ حکمت بٔرِتھ۔ آبِ زمزم سۭتۍ دِلہِ مُبارک چھلنہٕ پتہٕ ترٛوو بحکمِ خدا جبریل امین علیہ السلامن یہِ ایمان بوٚرُت، یہِ حکمت بوٚرُت پلیٹ، یہِ مجمع، یہِ دُنُن اتھ میٲنِس دِلہِ مبارکس منٛز۔ ایمان تہٕ حکمت سۭتۍ کوٚرُن پوٚر میون دِلہِ مبارک۔ اتٮ۪ن چھُ بعضے علماء کرامو لیوٚکھمُت، ہے، یہِ ہسا چھُ معراج چہِ رٲژ ہُنٛد واقعہ۔ امہِ ساتہٕ کیازِ آو شکہِ صدر کرُن؟ کیازِ جنتس تہِ اوس أمِس ٹٲٹھِس پیغمبرس سٲر کرُن، جہنمس تہِ اوسُس سٲر کرُن۔ أمِس ٲسۍ کم کم مناظر وٕچھِنۍ، أمِس ٲسۍ کم کم حالات وٕچھِنۍ۔ خبر چھا بشری معاملاتو مطابق ما گژھِ کُنہِ جایہِ دِلہِ مبارکس خیال، لہذا تِم خیال آیہِ سٲری نٮ۪بر کڑنہٕ۔ ایمان تہٕ حکمت کہِ نوٗرٕ سۭتۍ آو چٲنِس تہٕ میٲنِس غمخوار پیغمبر سُنٛد دِلہِ مبارک منور کرنہٕ۔ تمی برکت کٔرِن پروردگار تُہُنٛد دِل تہِ منور، میون دِل تہِ کٔرِن منور، ایمان سۭتۍ کٔرِن منور، حکمت سۭتۍ کٔرِن منور، علمہٕ سۭتۍ کٔرِن منور، عشقہٕ سۭتۍ کٔرِن منور، لولہٕ سۭتۍ کٔرِن منور، محبت سۭتۍ کٔرِن منور۔ اللہ، امہِ روایتہٕ سۭتۍ گٔے ثٲبت وۄنۍ آبِ زمزمٕچ فضیلت۔ شاباش، آبِ زمزمٕچ فضیلت۔ بیٚکِس روایتس منٛز تہِ فرمووُکھ امی آیہِ آبِ زمزم کٮ۪ن فضٲیلن متعلقٕے۔ یہِ حدیث مبارک چھُ شعب الایمانس اندر، جلد نمبر 3، صفحہ نمبر 482۔ اتھ منٛز چھُ فضلِ حج والعمرہ، حدیث نمبر 4130۔ المعجم الکبیرس اندر جلد نمبر 11، صفحہ نمبر 98۔ حدیث پاکُک راوی چھُ حضرت عبداللہ ابن عباس رضی اللہ تعالیٰ عنہما۔ یِم چھِ بیان فرماوان کہِ فرموو رسول کریم صلی اللہ علیہ وآلہ وسلم، فرموو، خیر الماء علی وجہ الارض۔ کائناتٕکۍ نبیَن صلی اللہ علیہ وآلہ وسلمن وٕچھ کمہِ آیہِ کٔر آبِ زمزمٕچ فضیلت بیان، کمہِ آیہِ کوٚرُکھ آبِ زمزمُک مقام تہٕ منظر بیان، کمہِ آیہِ کوٚرُکھ امہِ آبُک تھزر تہٕ بجر بیان۔ یِہوٚے گژھِ أمِس حٲج صٲبس آسُن یقیٖن، یِہوٚے گژھِ أمِس عمرہ کرن وٲلِس آسُن یتھ تہٕ پتھ، یِہوٚے گژھِ أمِس آبِ زمزم چنہٕ وٲلِس آسُن یقیٖنِ محکم۔ اوے موٗجوٗب اوس فقہاء کرامو لیوٚکھمُت، ہر کٲنٛسہِ مسلمان مردس تہٕ خاتوٗنہِ چھِ تیٖژاہ ہان دیٖنس منٛز زان حٲصِل کرٕنۍ وٲجِب، یُتھ أمِس پنٕنۍ عمل تگہِ پانے کرٕنۍ۔ ہاں، یُتھ أمِس پنٕنۍ عمل تگہِ۔ نمازِ سجدٕ پوٚر، گۄڈٕ گژھِ نا پتہ آسٕنۍ نماز کیٛاہ چھِ۔ وضو بناوو، گۄڈٕ گژھِ پتہ آسُن وضو کیٛاہ چھُ۔ غسل کرو، گۄڈٕ گژھِ امیُک طریٖقہٕ پتہ آسُن۔ یِتھے پٲٹھۍ کاربار کرو، ملازمت کرو، تجارت کرو، حج کرو، عمرہ کرو، قربٲنی کرو، صدقہٕ کرو، خیرات کرو، زکوٰۃ دِمو، گۄڈٕ گژھِ دِنہٕ وٲلِس امہِ کامہِ ہٕنٛز افٲدیت پتہ آسٕنۍ، امہِ کامہِ ہٕنٛدۍ نہ کرنس پٮ۪ٹھ نۄقصانات پتہ آسٕنۍ، امِکۍ فضٲیل پتہ آسٕنۍ، امِکۍ وعید پتہ آسٕنۍ، تاکہ یس یہِ عمل کرِ، سۄ گژھِ عین شریعت مطابق یِنۍ کرنہٕ تہٕ تتھ گژھِ أمِس بھرپوٗر موٚزوٗرۍ دیُن ذاتِ پاکہِ حضرتِ۔ وٕچھ کیٛاہ ہیٚچھنٲوِکھ یتھ روایتس اندر۔ فرمووُکھ، یتھ کرۂ ارضی پٮ۪ٹھ چھُ ساروٕے آبو منٛز بہتریٖن آب، مفید آب، عمدہ آب۔ کرۂ ارضی کوٚرُکھ استعمال۔ یتھ کرۂ ارضی پٮ۪ٹھ چھُ یِوان مُلکِ عرب تہِ، کرۂ ارضی پٮ۪ٹھ چھُ یِوان امریکہ تہِ، کرۂ ارضی پٮ۪ٹھ چھُ یِوان روٗس تہِ، کرۂ ارضی پٮ۪ٹھ چھُ یِوان آسٹریلیا تہِ، کرۂ ارضی پٮ۪ٹھ چھُ یِوان ہندوستان تہِ، کرۂ ارضی پٮ۪ٹھ چھُ یِوان چیٖن تہِ، کرۂ ارضی پٮ۪ٹھ چھُ یِوان پاکستان تہِ، کرۂ ارضی پٮ۪ٹھ چھُ یِوان افغانستان تہِ، کرۂ ارضی پٮ۪ٹھ چھُ یِوان نیوزی لینڈ تہِ، کرۂ ارضی پٮ۪ٹھ چھِ یِوان بے شمار مُلک، مگر کائناتُک پیغمبر چھُ لفظِ کرۂ ارضی استعمال کران۔ یتھ کائناتس اگر تُہۍ ؤنۍ دِیِو، تمام مُلکن اگر تُہۍ ؤنۍ دِیِو، تمام سمندرن اگر تُہۍ ؤنۍ دِیِو، تمام دٔریاون اگر تُہۍ ؤنۍ دِیِو، تمام کرٛیلٮ۪ن اگر تُہۍ ؤنۍ دِیِو، تمام ناگن اگر تُہۍ ؤنۍ دِیِو، کُنہِ جایہِ نہ میلیو نہٕ یُتھ بہتریٖن آب کینٛہہ، کُنہِ جایہِ نہ میلیو نہٕ یُتھ مُفیٖد آب کینٛہہ، کُنہِ جایہِ نہ میلیو نہٕ یُتھ عمدٕ آب کینٛہہ، کُنہِ جایہِ نہ میلیو نہٕ یُتھ بابرکت آب کینٛہہ۔ ٹاٹھہِ پیغمبر کیُتھ آب؟ فرمووُکھ، ماء زمزم۔ یتھ کرۂ ارضی پٮ۪ٹھ اگر ژےٚ ساروٕے آبو منٛز بہتریٖن آب چھُے ژھانڈُن، عمدٕ آب چھُے ژھانڈُن، یہِ ہسا یہِ مُفیٖد آب چھُے ژھانڈُن، بابرکت آب چھُے ژھانڈُن، کرۂ ارضی پٮ۪ٹھ چھُ سُہ اکوے ناگ، کرۂ ارضی پٮ۪ٹھ چھُ سُہ اکوے کرٛوٗل۔ ٹاٹھہِ پیغمبر سُہ کُس کرٛوٗل؟ اورٕ چھُ نبی فرماوان، سُہ گوٚو آبِ زمزمُک کرٛوٗل۔ اللہ، سُہ گوٚو آبِ۔ لہذا گژھِ نہ وۄنۍ أمِس حٲج صٲبس یہِ یقیٖنی محکم آسُن کہِ بہٕ کُس آب چھُس چٮ۪وان۔ نبی سٕنٛدِ وننہٕ مُطابق چھُکھ ژٕ کرۂ ارضی پٮ۪ٹھ ساروٕے کھۄتہٕ یُس بہتریٖن آب چھُ، سُہ چھُکھ ژٕ سفرِ حجس منٛز چٮ۪وان۔ تَتھ سا بڑِ بڑِ وَن شُکرانہٕ، شُکرانہٕ کِس طورس پٮ۪ٹھ وَن سبحان اللہ۔ یُس یہِ میون عمرہ کرن وول بوے، بُزرگ، موج، بیٚنہِ، کوٗر گژھان، حٲج، نوجوان، بُزرگ، موج، بیٚنہِ، کوٗر گژھان، یا تتہِ تجارتٕکۍ غرضہٕ یِم تتہِ چھِ وٕنکیٚنس، تِمن سارنٕے گژھِ یقیٖن آسُن کہِ اسہِ چھُ اللہ تعالیٰ پننہِ فضلہٕ سۭتۍ کرۂ ارضی ہُنٛد ساروٕے کھۄتہٕ بہتریٖن، مُفیٖد تہٕ عمدٕ آب چاوناوان۔ تۄہہِ تہِ چاونٲینو پروردگار، مےٚ تہِ چاونٲیِن پروردگار۔ بس العطش یوٚد کرو أسۍ روزِ محشر، زمزم چاہو تمہا آگ میانہِ اللہ۔ أتھۍ سۭتۍ ونہوس یہِ اکھ عرضہ تہِ، یتھ منٛز آسن واریاہ تِم، یِم بِچٲرۍ روزگار دادِ آسن پریشان، رزقہٕ دادِ آسن پریشان، أڑۍ دُکان رٔنٛگۍ، أڑۍ مکان رٔنٛگۍ، أڑۍ تجارت رٔنٛگۍ، أڑۍ موزوٗرۍ رٔنٛگۍ، أڑۍ پٔرِتھ لیٖکھِتھ بے روزگار۔ اسہِ چھِ سارنٕے عرضی، اسہِ چھِ سارنٕے حاجات۔ دوٚپُس، اسہِ چھِ حاجت روا کرتم خدایا، حلم برناوتم ہاگ میانہِ اللہ۔ والسلام علیک۔ کیٛاہ فرمووُکھ؟ کرۂ ارضی پٮ۪ٹھ اگر تۄہہِ ساروٕے کھۄتہٕ بہتریٖن آب چھُو وٕچھُن، مُفیٖد آب چھُو وٕچھُن، عمدٕ آب چھُو تناول کرُن، بابرکت آب چھُو چیوٚن، تیٚلہِ کیٛاہ چیٚیِو؟ ہسا بڑِ بڑِ ؤنِو، آبِ زمزم کہِ محبتَے ؤنِو، یُس یُس وَنہِ تٔمِس چایہِ میون پروردگار۔ چٲنیو تۄہہِ تہِ پروردگار، چٲیِن مےٚ تہِ پروردگار، مگر ییٚتہِ نہٕ کینٛہہ، تور واتنٲیِتھ چاونٲیِتھ۔ ییٚتہِ چھِ أسۍ چٮ۪وٲنی، اَنان تبرُکن واریاہ، اَنان تورٕ، خۄدا کٔرِنکھ قبوٗل۔ پتہٕ چٮ۪وان أسۍ تہِ دامانہ دامانہ تبرُکن چٮ۪وان۔ مگر أسۍ چھِ وٕنکٮ۪ن آرزو تہٕ تمنا کران، أسۍ چھِ بار بار دعا کران، پروردگارا، اَسہِ چاونٲوزِ، مگر توٚت واتنٲیِتھ۔ اللہ تعالیٰ کٔرنو تۄہہِ تہِ قبوٗل، مےٚ تہِ کٔرِن قبوٗل، یِم وٲتۍ تِمن تہِ قبوٗل، یِم سکھران تِمن تہِ قبوٗل، یِمن نیت تِمن أنِم انجام۔ پروردگارا، سارنٕے دِتس سفرس پٮ۪ٹھ واتنُک توفیٖق۔ امہِ پتہٕ کیٛاہ فرموو؟ فرموو، فیہ طعام و شفاء السقم۔ آ، یہِ گوٚژھ وقت آسُن، بہٕ کرٕ ہا یتھ وضاحت۔ یتھ لگن وُنہِ زٕ ترٛےٚ جمعہ مےٚ بیان کرنس۔ مگر کیٛاہ کر، یتھ چھُ ٲخری جمعہ تقریباً ذی قعدُک یِہوٚے، تہٕ امہِ پتہٕ چھُ ذی الحج۔ اسہِ چھُ آسان 12 رٮ۪تن ٹاپک بٲگرٲوِتھ۔ تہٕ انشاءاللہ یژھِ اللہ تعالیٰ بیٚیہِ تہِ بشرطِ زندگٲنی تۄہہِ تہِ تہٕ مےٚ تہِ، تہٕ ییٚمِکۍ یِم فضٲیل مےٚ برونٛہہ کنہِ چھِ، میٲنِس مطالعس منٛز چھِ، تہٕ تِم کرٕ بہٕ انشاءاللہ عرض۔ زٕ چیٖز فرمٲیِکھ بیٚیہِ۔ اکھ فرمووُکھ، یہِ چھُ بہتریٖن آب، گوٚو اکھ چیٖز۔ دوٚیِم فرمووُکھ، یہِ چھُ انسان سٕنٛدِ خٲطرٕ بطورِ غذا تہِ، یُس چیٚیہِ بۄچھے لگٮ۪س نہٕ۔ بیٚیہِ کیٛاہ فرمووُکھ؟ شفاء السقم، فرمووُکھ، یہِ چھُ دادٮ۪ن دوا۔ شاباش، یہِ چھُ، اتھ پٮ۪ٹھ کرٕ بہٕ انشاءاللہ الرحمن تۄہہِ سۭتۍ اسلام، آبِ زمزم تہٕ ساینس، اتھ پٮ۪ٹھ کرٕ بہٕ گفتگو۔ پتہٕ کیٛاہ چھُ وٕنکیٚنس جدید ساینس ونان، کۭتیاہن دادٮ۪ن چھُ دوا آبِ زمزم؟ دُنیہکِس کُنہِ آبس منٛز چھِنہٕ تِم چیٖز یِم آبِ زمزمس منٛز چھِ موجود۔ یہِ کیٛازِ چھُ پتہٕ دادٮ۪ن دوا بنان، مرضن شفا بنان؟ زٕ چیٖز فرمٲیِکھ۔ اکھ فرمووُکھ، یہِ چھُ غذا۔ شاباش، یہِ چھُ۔ دوٚیِم فرمووُکھ، یہِ چھُ شفاء السقم، یہِ چھُ دادٮ۪ن دوا تہٕ مرضن شفا۔ تھٲیِو مےٚ کُن خیال، غذا کِتھ پٲٹھۍ چھُ یہِ۔ مسلمس منٛز چھِ روایت، جلد نمبر 3، صفحہ نمبر 346، 347، کتاب فضائل الصحابہ، باب من فضائل ابی ذر رضی اللہ تعالیٰ عنہ، حدیث نمبر 6309، باب نمبر 28۔ حضرت ابو ذر غفاری رضی اللہ تعالیٰ عنہ چھُ پننہِ اسلام اننُک واقعہ بیان کران۔ یہِ چھُ اکھ طویل واقعہ اکھ، اتھ منٛز چھِ الفاظ۔ ییٚلہِ یہِ سورُے سفر کرنہٕ پتہٕ ووت در دربارِ حضرت محمد عربی، فقال، فقلت السلام عليك يا رسول الله۔ تُہۍ ؤنِو بڑِ بڑِ صلی اللہ علیہ۔ بارگاہ رسالتس منٛز ییٚلہِ آو، اتی کٔرٕن سلام۔ ییٚلہِ سلام کٔرٕن، فقال وعليك السلام ورحمة الله۔ نبی صٲبو دیُتُس یورٕ سلامہِ جواب۔ امہِ پتہٕ فرموو، ثم قال من أنت؟ اے سلام کرن والہِ، ژٕ کتہِ پٮ۪ٹھ چھُکھ یور آمُت؟ ژٕ کتہِ چھُکھ روزان؟ چون اصلی ٹھکانہٕ کتہِ چھُ؟ چون دولت خانہٕ کتہِ چھُ؟ أمۍ کوٚر عرض، قال قلت من غفار۔ دوٚپُن، بہٕ چھُس غفار پٮ۪ٹھ آمُت۔ عربی پٲٹھۍ چھِس ونان غفار، أسۍ چھِ اردوس تہٕ کٲشرِس منٛز ونان غفار۔ تیٚلہِ چھُ اَسہِ فِکرِ تران، یہِ گژھِ عربس منٛز آسٕنۍ کُنہِ جایہِ کانٛہہ جاے، گِرد و نواحس منٛز گژھِ یہِ کانٛہہ مقام آسُن۔ أمۍ ووٚن، دوٚپُن، بہٕ حض چھُس آمُت غفار پٮ۪ٹھ۔ نبی چھِس یورٕ فرماوان، ثم قال متى كنت هاهنا۔ اے غفار پٮ۪ٹھ یِنہٕ والہِ، سانہِ بارگاہہِ منٛز سلام کرن والہِ، ژےٚ کوتاہ کال گوٚوُے ییٚتہِ خانہ کعبس منٛز؟ أمۍ کوٚر عرض، قال قلت قد كنت هاهنا منذ 30 بين ليلة ويوم۔ دوٚپُن، ٹاٹھہِ پیغمبر، مےٚ حض گٔے ییٚتہِ 30 دۄہ تہٕ 30 رٲژ۔ مےٚ حض گٔے ییٚتہِ 30 دۄہ تہٕ 30 رٲژ زندگی گُزاران۔ یورٕ چھِس نبی فرماوان، قال فمن كان يطعمك۔ اگر ژےٚ 30 دۄہ تہٕ 30 رٲژ گٔے، مگر مےٚ وَن، کھٮ۪وان کیٛاہ چھُکھ، چٮ۪وان کیٛاہ چھُکھ؟ ژےٚ رٮ۪تھا چھُے کالہٕ پگاہ ییٚتہِ گُزورمُت، رٮ۪تھ جورا چھُے کالہٕ پگاہ ییٚتہِ گُزٲرمٕتۍ، مگر تناوُل کیٛاہ چھُکھ کران، کھٮ۪وان کیٛاہ چھُکھ، چٮ۪وان کیٛاہ چھُکھ؟ أمۍ کوٚر عرض، دوٚپُن، قال قلت ما كان لي طعام إلا ماء زمزم۔ دوٚپُن، از واتِم کالہٕ پگاہ زٕ رٮ۪تھ صرف آبِ زمزم چٮ۪وان، باقٕے نہ چھُس کھٮ۪وان کینٛہہ تہٕ نہ چھُس چٮ۪وان کینٛہہ۔ وٕچھ، أمۍ کیٛاہ کوٚر عرض، اللہ اکبر، فسمنت حتى تكسرت عنق بطني وما أجد على كبدي سقفة جوع۔ عرض کوٚرُن، بہٕ وَنہٕ ییٚمہِ آیہِ، یہِ چھَنہٕ بے ادبی کینٛہہ، تُہۍ سمجھاونہٕ خٲطرٕ۔ دوٚپُن، مےٚ حض آسہٕ یِم أڑجہِ نَنہِ ییٚلہِ بہٕ یور آس۔ یِم لڑکانۍ پش حض ٲسۍ مےٚ نٔنی، مےٚ حض یِہن یِم گُزراونہٕ۔ مگر ییٚلہِ حض یور آس، کالہٕ پگہٕے گٔیم زٕ رٮ۪تھ آبِ زمزم چٮ۪وان، بہٕ حض مۄٹیوس تیوٗت، تِم أڑجہِ تہِ گٔے غٲب۔ مےٚ حض کھوٚت یِمن لرکانٮ۪ن پٮ۪ٹھ نوٚو ماز۔ کمہِ سۭتۍ؟ بڑِ بڑِ وَن سا، آبِ زمزم سۭتۍ۔ بہٕ حض مۄٹیوس ییٚتہِ۔ بیٛاکھ چیٖز، دوٚپُن، یہِ کالہٕ پگاہ گُزٲرۍ مےٚ حض زٕ رٮ۪تھ ییٚتہِ، میانہِ آنٛگنہٕ نہ حض چھَنہٕ بۄچھے آمٕژ۔ اللہ۔ میانہِ آنٛگٕنۍ چھَنہٕ بۄچھے آمٕژ۔ ہُتہِ چھُنہ نبی صٲبن ووٚنمُت، فیہ طعام، یہِ چھُ وقتی طور انسانس غذا تہِ۔ ییٚلہِ یہِ انسان مومن آسہِ، ییٚلہِ یہِ یَچھِ وول آسہِ، ییٚلہِ یہِ پَژھِ وول آسہِ، ییٚلہِ یہِ یقین وول آسہِ، أمِس چھُ تیٚلہِ آبِ زمزم بنان غذا بحکمِ حضرت محمد عربی صلی اللہ علیہ وآلہ وسلم۔ وٕچھ وۄنۍ کیٛاہ چھُس یورٕ نبی صٲب ہیٚچھناوان أتھۍ آبس متعلق۔ فرماوان چھِس، قال إنها مباركة، إنها طعام طعم۔ فرموس، اتھ کیٛاہ چھُ ونُن؟ آبِ زمزم چھُ برکت وول آب۔ آبِ زمزم چھُ برکت وول آب۔ یہِ چھُ وقتی طور انسانس غذا تہِ بنان۔ شاباش، یہِ چھُ وقتی طور انسانس غذا تہِ بنان۔ اتھ پٮ۪ٹھ چھُ کلام کوٚرمُت پتہٕ علامہ ابن قیم، سُہ چھُ لیکھان، دپان، مےٚ وُچھ پننیو چشمو اکھ شخص خانہ کعبس منٛز، 14 دۄہن اوس سُہ اسہِ سۭتۍ۔ کٔژن دۄہن؟ 14 دۄہن۔ نہ چھُن کھیوٚمُت، نہ چھُ اسہِ چاونومُت، نہ اوسُس دیگ، نہ اوسُس دان، نہ کانٛہہ چیٖز۔ نہ اوس ہوٹلسٕے اژان، نہ اوس پانے رنان۔ 14 دۄہن چھُ مےٚ پننیو چشمو وُچھمُت۔ یہِ اوس برابر 14 ؤنی دۄہن آبِ زمزم چٮ۪وان۔ 14 دۄہ ییٚلہِ گٔے، أمِس ٲس نہٕ سٕژنہِ پیٚتِس برابر تہِ کٔمی گٔمٕژ۔ یہِ اوس برابر تٔتھۍ ہایٹس پٮ۪ٹھ، یتھ ہایٹس پٮ۪ٹھ یہِ 14 دۄہ برونٛٹھ اوس۔ 14 دن تک چھُ یہِ روٗدمُت صرف آبِ زمزم تناول کران۔ امہِ سۭتۍ کیٛاہ چھُ ثٲبت گژھان؟ فضیلت آبِ زمزم، مرتبہ آبِ زمزم، مقام آبِ زمزم، وقار آبِ زمزم۔ لہذا ییٚلہِ تُہۍ تہِ واتو، بہٕ تہِ واتہٕ، یِم وٲتۍ، یِم تورٕ آیہِ، یِم چٮ۪وان، یِم یہِ ہسا یہِ چٮ۪ن، سارنٕے گژھِ یقیٖنِ محکم آسُن، أسۍ چھِ دُنیا ییٚمہِ کرۂ ارضی ہُنٛد ساروٕے کھۄتہٕ بہتریٖن آب تناول کران، یُس پننہِ زبانہِ نبوت سۭتۍ بابرکت آب قرار دیُت حضرت رسول کریم صلی اللہ علیہ وآلہ وسلم۔ صلی اللہ علیک یا۔ اللہ صلی اللہ علیہ۔ یُتھُے حضرت وُچھُم نوٗران چونُے، تیُتھُے گوٚو میون دِل دیوان چونُے۔ اللہ صلی اللہ شفاعت تُہۍ کٔرِو اسہِ در قیامت۔ گۄناہ گارن چھُ بس احسان چونُے۔ اللہ صلی۔ مےٚ شہلم سینہٕ جگرٕکۍ دٲدۍ بلنم، یُتھُے چشمو بہٕ وٕچھِ آستان چونُے۔ اللہ صلی علیہ۔ وسلام۔ وصلى الله تعالى على خير خلقه محمد وعلى آله وصحبه أجمعين.